ومنكري فضائلهم وغاصبي حقوقهم أجمعين، من الأولين والآخرين إلى قيام يوم الدين. أما بعد، قال الله تعالى في كتابه المبين، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. يا أيها النبي إنا أرسلناك شاهدا ومبشرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. وبشر المؤمنين بأن لهم من الله فضلا كبيرا. صلوات بر محمد. خداوند کریم سُنٛد لکھ لکھ شُکر تہٕ ثنا، ییٚمۍ اسہِ یتھ فٲنی زندگی منٛز، یتھ مٲدی زندگی منٛز یہِ فرصت عنایت کٔر کہِ أسۍ کرو اکھ مجلس کرو، یتھ مجلسہِ منٛز أسۍ قرآنٕچ تلاوت کرو، یتھ مجلسہِ منٛز أسۍ ذکرِ محمد آلِ محمد علیہم السلام کرو، یُس قرآن بہترین مرکزِ ہدایت چھُ، یُس قرآن أکِس مسلمان سٕنٛدِ خٲطرٕ بہترین مرکزِ شفاعت چھُ، یُس قرآن پرٛٮ۪تھ کُنہِ مُشکِلس آسان چھُ کران، یُس قرآن پرٛٮ۪تھ کٲنٛسہِ حاجت مند سُنٛد حاجت روا چھُ کران، یُس قرآن پرٛٮ۪تھ کٲنٛسہِ بیمارس دوا چھُ بخشان۔ بیٚیہِ یتھ مجلس منٛز أسۍ ذکرِ محمد و آلِ محمد علیہم السلام چھِ کران، یہِ ذکرِ محمد و آلِ محمد علیہم السلام چھِ أکِس انسان سٕنٛز فکر تہِ بدلاوان۔ بہترین زادِ راہ مسلمان سٕنٛدِ خٲطرٕ، بہترین زادِ راہ أکِس مومن سٕنٛدِ خٲطرٕ، بہترین زادِ راہ أکِس نماز گزار سٕنٛدِ خٲطرٕ، بہترین زادِ راہ أکِس عزادار سٕنٛدِ خٲطرٕ۔ لہذا خوش قسمت چھُ سُہ انسان، یُس یہِ انسان نمن ایامن منٛز فرشِ عزا چھُ بچھاوان۔ خوش قسمت چھُ سُہ انسان یُس مومنن، مومناتن، عزادارن دعوت چھُ کران، نذر و نیاز چھُ کران۔ خداوند کریم تھٲیِن یِمن صاحبانِ نذرن ہُنٛد نیاز قبول انشاءاللہ۔ کیازِ یہِ چھُ سُہ سرمایہِ یتھ منٛز نہٕ أمِس بظٲہر کِہیٖنۍ چھُ میلان۔ یہِ چھُ پنُن مال خرٕچ کران، یہِ چھُ پنُن مال صرف کران، یہِ چھُ مومنن اتھ دسترخوانس پٮ۪ٹھ دعوت دِوان۔ مقصد چھُ یِہوٚے آسان کہِ سیرتِ محمد آلِ محمد علیہم السلام گوٚژھ یژھناونہٕ یُن، قرآنٕچ تلاوت گٔژھ یِنۍ کرنہٕ۔ نا۔ نور اللہ، واللہ، تِمن کیٛاہ سا؟ وبشر المؤمنین، چھُ یِمن اکھ اتھ پٮ۪ٹھ لبیک۔ سورہ احزابس منٛز قصیدٕ پران۔ کٔمِس؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سۭتۍ۔ اے خدا چھُ یژھان، ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ چھِ أسۍ پران، سلام پران۔ گۄڈٕنِچی سلام کیٛاہ کران أسۍ؟ السلام علیکم۔ بیٚیہِ تٔمۍ سٕنٛدۍ سٲری ملائکہ۔ وٕچھِو، آسان آسہِ وۄنۍ کرُن، اگر تُہۍ نٮ۪مازِ مان، ژےٚ ہیٚچھنٲیِتھ أسۍ کھیوٚن۔ یِم ٲسۍ سٲری اتھ آوازِ خلاف۔ خبردار، أسۍ دِمو کائناتُک کانٛہہ دُشمن سید حسن۔ اعمال چھُ محمد بیتی۔ یہِ تٔمِس طاقت چھُ دُنیا وٕنکیٚنَس یک طرف، پوٗرٕ یوٗرپ یک طرف، پوٗرٕ امریکہ، اسرائیل یک طرف، مگر اکھ محمد آلِ محمد علیہ السلامن ہُنٛد یہِ عزادار یک طرف۔ کیازِ؟ یہِ حکوٗمت حسین۔ لہذا پرٛٮ۪تھ کٲنٛسہِ، ییٚلہِ تہِ مُسلمانس، اگر کٲنٛسہِ مُسلمانس اللہ علیہ سُنٛد تہِ وعدٕ، تتھ طاغوتس، اللہ علیہ سُنٛد تہِ وعدٕ، تتھ طاغوت کِس دربارس منٛز تمہِ ساتہٕ چھُ تٔمِس اللہ میراث اوس آس روٚٹمُت، یُس دیٖدار۔